خۄدا کٔرِنۍ یہِ بچت، بچت۔ مےٚ چھُ وَدُن، تُہۍ کَر ژھۄپہٕ لٔگۍ چے بَلاے۔ بایا، پونٛسَن وونٛسَن ہٕنٛز آسہِ ضوٚرَتھ پٮ۪وان۔ وَنان نہ ٲسۍ زِ۔ نہ ٲسۍ زِ نہٕ ٹٮ۪نشَن ہٮ۪وان۔ ژٕ ٲسۍ اَصٕل پٲٹھۍ مےٚ وَنان۔ ژٕ مہ تھاو پنٛنہِ جایہِ خوف ووف۔ بہٕ نہ چھُس نہٕ تھاوان بٲے جان۔ بَس شُکُر خۄدایَس کُن، بہٕ چھُس مُلٲزِم۔ بہٕ چھُس نہٕ ژینان تیوٗت کینٛہہ۔ اَکھ چیٖز چھُم اَتہِ پٮ۪وان ژٕ یاد۔ ژٕ وَن، ژےٚ چھے رۄپیہِ 10 لَگان، زینُن چھُ پٮ۪وان۔ اس لیے پننہِ پڑھاے کُن تھٲیزِ دھیان۔ کیٛازِ بوے تہِ کۭتِس کالس کَری پتہٕ خدمت؟ اہن بوے، تَوَے۔ کَتھ ہا چھےٚ بوے جان۔ اکھ یہِ گٔیو ٹوٹھ ہورٕ، وُنہِ آوٕے نہٕ۔ خبر کیٛاہ وَنو۔ سُہ تہِ آسہِ پکان، یہِ کیٛاہ پکان آسہِ یہِ سُہ تہِ۔ آ، وۄنۍ شاید۔ السلام علیکم۔ ہے، گوٚبرا، ٹھیٖک چھُو؟ اہن حظ، بہٕ چھُس پٲٹھۍ۔ گوٚبرا، کیٛاہ چھُو کران بٲے بارٕنۍ؟ ہے، بِہِتھ حظ چھِ۔ ٹوٹھا ییٚتی ٲسۍ بِہِتھ۔ اورٕ چھا کَم کران؟ ٹاٹھا کیٛاہ کوٚرُتھ ژےٚ؟ او، مُبارک چھُ، مُبارک چھُ، راج صٲبا، مُبارک۔ سلام، سلام۔ ہے، ٹاٹھا، أسۍ چھِنہ کینٛہہ زیادٕ، اَسہِ چھِ ژےٚ مُبارک۔ او، بہٕ چھُس یوٗتاہ خۄش، تہِ چھا میٲنِس راج صٲبَس گوٚو خانٛدر۔ تِمو کوٚر آنکارا، آنکارا دِتُکھ 10 تہٕ کَتھ تھوٚو مےٚ دِتھ۔ ہے، گوٚبرا، ووٚن مےٚ زُو، ژٕ کیٛاہ چھُکھ وَدُن ہٮ۪وان؟ ہے، ٹاٹھا، بہٕ چھُس سونٛچان، اگر ژےٚ سۭتۍ خدمت تہِ کَرٕنۍ۔ ہے، یہِ چھِ ژےٚ ووٚنُے مےٚ گوٚبرا، یہِ چھُ پَنُن مُقدرَس آسان۔ ٹاٹھا، آز حظ چھُ وقت خراب۔ ہے، پُشراو خۄدایَس، پُشراو خۄدایَس، ہے، ووٚن مےٚ زُو، ٹاٹھا، نہ کر سا۔ مہ ہےٚ ٹٮ۪نشَن، ووٚن مےٚ ٹاٹھا زُو۔ وَدان چھُس تَوَے، بہٕ چھُس دَپان، پَگاہ گژھِ نہٕ مےٚ ٹٲٹھِس خدمت کَرٕنۍ۔ ییٚمۍ ٹٲٹھۍ دِتۍ یوٗتاہ پونٛسہٕ، ییٚمۍ ٹٲٹھۍ پنٛنہِ مُٹھۍ پانَس دِتۍ پھاکہٕ تہٕ مگر أسۍ کھیٚیہِ۔ ہے، گوٚبرا، کر ژٕ ٹاٹھا۔ ووٚن مےٚ زُو، تۄہہِ خۄش۔ کُس چھُ مےٚ؟ یَپٲرۍ حظ چھُس خۄش تہٕ ٹٲٹھۍ کوٚر یہِ پانَے یہِ رِشتہٕ۔ ہے، ووٚن مےٚ زُو، مہ ہےٚ ٹٮ۪نشَن، روز خۄش، مےٚ چھُ فخر، تہِ چھا ژےٚ کوٚرُتھ میٲنِس وَننَس پٮ۪ٹھ۔ نتہٕ چھا أزِکۍ لونڈٕ کران یہِ، ووٚن مےٚ زُو کر تیٲری 10 تہٕ 11۔ بوز گوٚبرا، ووٚن مےٚ زُو، ژٕ گژھ ما ہمساین وَن، دَپُکھ، کٔہمہِ پٮ۪ٹھَے چھو دعوت، ٹھیٖک چھا؟ بہٕ گژھے پننِس مانٹس پٮ۪ٹھ، بہٕ تھاوٕ یہِ وازٕ سامان سورُے أنِتھ، ٹھیٖک چھا؟ کینٛہہ نہ چھُ ٹوٹھا پرواے۔ کٔرِو خانٛدرٕچ تیٲری، ہاں؟ 10 تہٕ 11 ووٚنُے ژےٚ ژےٚ؟ آ، 10 تہٕ 11۔ ووٚن مےٚ زُو، ژےٚ آسنَے پَلو وَلو کینٛہہ اَنٕنۍ، تہٕ یہِ بوے نیٖزٮ۪ن سۭتۍ، بیٚیہِ ما آسہِ کٲنٛسہِ یارَس دوستَس وَنُن، تہٕ کٔرِو تیٲری، ٹھیٖک چھا؟ اچھا، ٹھیٖک حظ چھُ۔ آ، 10 تہٕ 11 وۄنۍ خانٛدرَس کٔژ تام دۄہٕے، کٔرِو تیٲری، ووٚن مےٚ۔ وٕچھ ٹاٹھا، آرام سان، أسۍ کَرو پانَے، وَتھ بٲے جانا۔ آ، بہٕ تہِ گژھٕ پننِس مانٹَس پٮ۪ٹھ، بہٕ تہِ اَنہٕ تَتہِ تِم چیٖز، ہاں؟ ہے، ٹاٹھا پانہٕ أنۍ زِ نہٕ، ژٕ اَتھ حظ رٔٹۍ یوت۔ أسۍ اَنو پَتہٕ پانَے۔ ووٚن مےٚ حظ، بہٕ کَرٕ وٕنکیٚس فخرٕ سان کٲم، تہِ چھا میٲنِس راج صٲبَس چھُ خانٛدر۔ ؤتھِو، ؤتھِو، گوٚبرا، کٔرِو تیٲری سٲری، ؤتھِو، ؤتھِو، آرام سان پٔکِو سا۔ ووٚن مےٚ حظ، یہِ تھوڑا سجان کیٛاہ؟ لاگُس، لاگُس، گوٚبرا۔ سا لاگے بہٕ۔ بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ مےٚ حظ، یہِ ٹوٹھا کیُتھ سجو؟ آ، وَتھ سا، اَن مال، مال اَن۔ مال اَن۔ آ، ترٛاو سا مال۔ اگر سۄ موج آسہِ ہے نا زِندٕ، سۄ گژھِ ہے تیٖژاہ خۄش۔ ٹوٹھا وۄنۍ مہ تھاو وَن تہٕ تُہُنٛد۔ مہرازا ہو، مہرازا ہو، مٕنٛزا لگے مٕنٛزِ اتٮ۪ن پوٗرِ نازا ہو۔ مہرازا ہو، مہرازا ہو، مٕنٛزا لگے مٕنٛزِ اتٮ۪ن پوٗرِ نازا ہو۔ مہرازا ہو، مہرازا۔ کھس ووٚن مےٚ زُو کھس۔ کھس آرام سان۔ کھس ہُپٲرۍ گوٚبرا۔ بسم اللہ۔ خبر گوٚبرِ کوٚت گٔے یِم، ژیرَے گوٚو۔ خبر تِم آسن نِوی پکان۔ چلو یام دِکھ نظر نٮ۪بر کُنتھ۔ تِمے آے ہُہ کیٛاہ؟ آیا؟ آ۔ दूल्हे का सेहरा सुहाना लगता है, दुल्हन का السلام علیکم۔ تو دل دیوانہ لگتا ہے۔ مبارک، مبارک، سلام۔ दूल्हे का सेहरा सुहाना लगता है। ؤلِو وۄتھِو تہٕ موج کھیوٚو بَتہٕ وَتہٕ۔ وۄتھ مہ ہےٚ وَدُن، وۄتھ لوٚگ سے بَتہٕ، وۄتھ۔ تھاو، وۄتھ گوٚبری، وۄتھ مہ ہےٚ وَدُن۔ وۄتھ۔ تیٚلہِ خۄدا کٔرِنۍ یہِ بَچَت، بَچَت۔ مہ ہےٚ وَدُن، تُہۍ کَر ژھۄپہٕ لٔگۍ چے بَلاے۔ نیرِ تھوڑی خۄدایَس حوالہٕ، نیرِ وۄنۍ مےٚ زُو پَنُن۔ کوٚرمَتھ خۄدایَس بَدِ۔ نیرِ بَلاے گٔے بَلاے۔ نیرِ بیٚنہِ، مہ ہےٚ خۄدایَس۔ نیرِ خۄدایَس حوالہٕ، نیرِ، خۄداے کٔرِنَے بَچَت۔ نیر حظ چاچا تُہۍ خۄدایَس حوالہٕ۔ نیر خۄدایَس۔ نیر حظ۔ نیر حظ، مہ ہیٚیِو ٹٮ۪نشَن، ہا۔ تُہۍ روٗزِو بِلا وسواس۔ مہ ہیٚیِو ٹٮ۪نشَن۔ خان ماجر از ہے روم۔